اسلام علیکم بچو أسۍ پران سبق اولودگی آز پرنا اسہِ نیم سبقُک بیاکھ حصہٕ اولودگی ہُرنس چھِ ہُروٕنۍ آبٲدی سۭتۍ واٹ أسۍ چھِ صرف پننُے یوت باپتھ عٲش آرام حٲصِل کرنٕچ مان مٲنۍ منٛز پنُن فرض مٔشراوان ماحولٕچ اولودگی ہُرنہٕ سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ نۄقصان انسانن تہِ تہٕ بیٚیَن زُو زٲژن تہِ لُکھ چھِ قٕسمٕچ قٕسمٕچن خطرناک بٮ۪مارٮ۪ن منٛز ہٮ۪نہٕ یِوان سیٖنٕچ بٮ۪مٲرۍ کامبل تہٕ أنٛدرمن ہٕنٛز بٮ۪مٲرۍ چھِ دۄہ کھۄتہٕ دۄہ ہُران تہٕ عام سپدان آفتابس تہٕ بُترٲژ منٛز چھُ اکھ پردٕ ہیوٗ یتھ اوزوٗن لیر ونان چھِ امہِ پردٕ منٛز چھِ آفتاب چہِ زٕژٕ چھٲنِتھ بُترٲژ پٮ۪ٹھ واتان اولوٗدگی ہُرنہٕ سۭتۍ چھِنہٕ اتھ پردس زد ہیٚتمٕتۍ گژھٕنۍ یِمو منٛز یِم زٕژ چھاننے بۄن وسان چھِ تِمو سۭتۍ ہیٚکہِ ژمہِ ہُنٛد کینسر گٔژھِتھ تہٕ وارٕ وارٕ مرن ساری زُو زٲژ. ٹاٹھیو بچو، آبٲدی ییٖژاہ ہُران چھِ تیوٗت چھُ ماحول تہِ اولوٗد سپدان تہٕ بیٚیہِ چھِ أسۍ صرف پنٛنُے فٲیدٕ ژھانڈان، پنُن عٲش آرام ژھانڈان تہٕ اسہِ چھُ پنُن فرض مٔشراوان، اسہِ چھُ پنُن فرض مٔشِد گژھان تہٕ ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ نۄقصان، چاہے اِنسان آسَن یا باقٕے جاندار چھِ، جاناوار چھِ یا باقٕے زُو زٲژ چھِ، تہٕ لُکھ چھِ قٕسمہٕ قٕسمٕچَن خطرناک بٮ۪مارٮ۪ن منٛز ہٮ۪نہٕ یِوان ییٚمہِ اولوٗدگی سۭتۍ، سیٖنٕچ بٮ۪مٲرۍ، کامبل، أنٛدرمَن ہٕنٛز بٮ۪مٲرۍ، تہٕ یِمَن بٮ۪مارٮ۪ن منٛز چھُ دۄہ کھۄتہٕ دۄہ ہُرِر گژھان تِکیٛازِ أسۍ چھِ پَنُن اوٚنٛد پوٚک پَنُن ماحول خراب ژھٕنان کٔرِتھ، اولوٗد ژھٕنان کٔرِتھ. تہٕ آفتابَس تہٕ زٔمیٖنَس درمیان چھُ اَکھ پردٕ ہیوٗ یَتھ پردَس وَنان چھِ اوزوٗن لیر، تہٕ امہِ پردٕ منٛز چھِ آفتاب چھِ زٕژٕ چھٲنِتھ واتان زٔمیٖنَس پٮ۪ٹھ. تہٕ اولوٗدگی ہُرنہٕ سۭتۍ کیٛاہ دٔلیٖل گٔے؟ اولوٗدگی ہُرنہٕ سۭتۍ چھِ اَتھ وارٕ وارٕ ہیٚتمٕتۍ نِکۍ نِکۍ زَدٕ گژھٕنۍ اَتھ پردَس، یِمو منٛز یِم زٕژٕ چھاننَے چھِ وَسان بۄن، تہٕ تِمو سۭتۍ ہیٚکہِ یوٗت اَتھ اِضافہٕ گژھِ تہٕ تِمو زٕژو سۭتۍ ہیٚکہِ ژمہِ ہُنٛد کینسر گٔژھِتھ تہٕ وارٕ وارٕ ہٮ۪کَن پَتہٕ سارے زُو زٲژ مٔرِتھ.